نارے، از کرو کتھ سانہِ کٔشیٖرِ ہٕنٛدۍ دبنگ پولیٹِشنن ہٕنٛز۔ یِمن چھُنہٕ پانس پٮ۪ٹھ کنٹرول روزان کینٛہہ۔ ڈایریا رُکہِ، مگر یِم ہیٚکن نہٕ پننہِ کتھٕ نینگلٲوِتھ۔ ترٛیٚیمِس نمبرس پٮ۪ٹھ چھِ سٲنۍ محبوبہ جی بیٖٹھمٕژ۔ یُس بیان أمۍ آرٹیکلس پٮ۪ٹھ دِتیاو، تٔمۍ بیانن کھینٲو یہِ مہدال جیلٕچ۔ 35، 31 ساتھ چھیڑ چھاڑ کرنا بارود کو آگ لگانے کے برابر ہوگا۔ راج ناتھس پیٚیہِ تتھ تالہِ وُزملن، تٔمۍ تہِ دیُت دھونکھٕ محبوبہ جی۔ اَسہِ اوس پتہ یہِ چھُ لیلا مجنوٗ، مگر یہِ درٛاو لیلا تہٕ امبریش پوٗری۔ اگر نہٕ محبوبہ جی ڈیٹیلس منٛز دھمکی دِژاے، ییٖژاہ جیلٕچ مہدال پیٚیہِ ہا نہٕ کھیٚنۍ کینٛہہ۔ دوٚیمِس نمبرس پٮ۪ٹھ چھُ داند گوٚمُت بِہِتھ۔ أمِس چھُ وۄنہِ مُشکہٕ بدلہٕ فیٖس ژلان نیٖرِتھ۔ أمۍ سٕنٛدٮ۪ن کتھن چھُنہٕ وۄنہِ کانٛہہ سیریس نِوان۔ یہِ گوٚو رنگیٖن مِزاج۔ أمِس گژھِ زیادٕ پہم چھکرِ بٲتھ آسُن، بیٚیہِ دی ہا ڈالہٕ۔ مگر ییٚلہِ غۄصہٕ چھُ أمِس کھسان، ہۄچھِ مٕژن کۄلن چھُ یہِ آب بنٛد کرناوان۔ اگر أمِس غۄصہٕ کھوٚت، پتہٕ چھُ أمِس سیوٚد کھُلہ سانٛڈ بنان۔ بار آتا ہے، بار بار آتا ہے آپ کے سر میں یہ بات، آپ کو یہ ایک وہ ڈیزیز پیدا ہو گئی ہے۔ سارے Dare not challenge me, believe me, dare not challenge. اگر نہٕ أمۍ رپورٹرن سوٚپ کریاے، سٲری ڈوٚنۍ چھانہِ ہس أتھی۔ نارے، وۄنہِ گوٚو گۄڈنیُک نمبر، یتھ پٮ۪ٹھ کٔشیٖرِ ہُنٛد فیورٹ اکبر لون چھُ گوٚمُت بِہِتھ۔ یُس أمِس دٔنٛدٕر ہاوِ، تٔمِس چھُ یہِ پٔنٛزۍ سٕنٛدۍ پٲٹھۍ اگادی گژھان۔ أمِس نِش گوٚو اکوے ڈایلاگ۔ No FIR, no arrest. فیصلہ on the spot. أمۍ سُنٛد زٮ۪و چھُ سیوٚد مرژٕوانٛگُن۔ ییٚلہِ أمِس غۄصہٕ کھسہِ، یہِ چھُ پتہٕ چوبٕے ہوت تھاوان بقایا۔ اگر سے کٲنٛسہِ ٹکور آسہِ کرناوُن، لچھ رۄپیہِ چھُ ٹکورس لگان۔ اکبر لون چھُنہٕ ناو کینٛہہ، یہِ چھُ اکھ برینڈ بنیومُت ٹکورُک۔ ییٚمِس تہِ یہِ ٹکور چھُ کران، سُہ چھُ پتہٕ گرِ یِتھ پٲٹھۍ ودان۔ نارے، أمۍ کوٚر BJP RSS والٮ۪ن تہِ ٹکور۔ اسمبلی منٛز ووٚنُن پاکستان زندہ باد۔ یہِ چھُ سُہ کٲشُر بٕڈٕ، ییٚمِس اگر زیٖر دِمو، یہِ گوٚو سیوٚد پنُن پان ژھُنُن اِنجنس تل۔ نارے، از گوٚو یُتُے۔ سے کری کٲشُر یوٗٹیوٗب سبسکرایب، بیٚیہِ کری یتھ ویڈیوس لایک۔